پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ أزیُک دۄہ چھُ جارحیتٕکۍ شِکار بچن ہٕنٛدِ عالمی دۄہ رٔنٛگۍ مناونہٕ یِوان۔ 4 جوٗنُک أزیُک دۄہ عالمی سطحس پٮ۪ٹھ مناونُک مُدعا تہٕ مقصد، ییٚتہِ تِمن بچن سۭتۍ اظہارِ یکجہتی کرُن آسان چھِ، یِم جارحیت سببہٕ پُرتشدد کاروٲیین ہٕنٛدۍ شِکار سپدان چھِ۔ تتہِ چھُ یہِ دۄہ عالمی سطحس پٮ۪ٹھ مناونُک اصل مقصد تِمن علاقن یا مُلکن ہٕنٛز نشاندہی کٔرِتھ مؤثر قانوٗن سٲزی کٔرِتھ جارحیتٕکۍ شِکار بچن تحفظ فراہم کرُن آسان، یِمن مُلکن یا علاقن منٛز معصوم بچہِ وُنہِ تہِ کُنہِ تہِ قٕسمٕچہِ جارحیتٕکۍ شِکار چھِ۔ امہِ لحاظ چھِ مقبوض جوٚم تہٕ کٔشیٖر تِمن علاقن منٛز سرفہرست تھاوٕنۍ لایق، ییٚتہِ معصوم بچہِ ساروی کھۄتہٕ زیادٕ بھارتٕچہِ ریاستی دہشت گردی ہٕنٛدۍ شِکار سپدان چھِ۔ پٔتمٮ۪ن 32 ؤرین دوران آیہِ ہتہٕ بٔدۍ معصوم کٲشِرۍ بچہِ انہِ کھلۍ گولیو، ٹیئر گیس شیلو تہٕ پیلٹ گن چھرو سۭتۍ شہید کرنہٕ، ییٚلہِ زن ہتہٕ بٔدٮ۪ن معصوم بچن تہٕ بچن ہٕنٛزن أچھن ہُنٛد گاش تامتھ پیلٹ گن چھرو سۭتۍ دۄنوٕنۍ نِنہٕ آمُت چھُ۔ بھارتی قٲبض فوج چھِ کرٛیک ڈاوُن، چھاپہٕ کاروٲیین تہٕ فرضی جھڑپن دوران معصوم کٲشرٮ۪ن بچن أچھن درٛیٹھ مان تِہنٛدٮ۪ن مالٮ۪ن، بُزرگن تہٕ مابقی گرِکٮ۪ن بٲژن سٮ۪ٹھاہ بے دردی سان شہید کران، ییٚمیُک انتہٲیی بُرٕ اثر کٲشرٮ۪ن معصوم بچن ہٕنٛدِس ذہنی تہٕ جسمٲنی صحتس پٮ۪ٹھ پٮ۪وان چھُ۔ 1989 پٮ۪ٹھ پٔتمہِ رٮ۪تہٕ 31 مئیس تام ییٚتہِ بھارتی قٲبض فوجچہِ درٛنٛگی تہٕ قتل و غارت گری ہٕنٛدِس نتیجس منٛز 22,944 کٲشرِ خواتین مُنڈٕ سپزٕ، تتہِ چھِ الہٕ پلہٕ 1,07,860 کٲشِرۍ بچہِ، یِم بھارتی فوجن یتیٖم کٔرۍ۔ بھارتی قٲبض فوج چھِ گرٕ گرٕ تلٲشی دوران معصوم کٲشرٮ۪ن بچن تٲنۍ دگہٕ مارُک نشانہٕ بناوان، ییٚلہِ زن معصوم کٲشرٮ۪ن بچن سۭتۍ بھارتی قٲبض فوجُک ہتک آمیز سلوک تہٕ کٲشِرۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ تٲنۍ سنگ باز، ہُلڑ باز تہٕ خبر کٕمن کٕمن الزاماتن تحت گرفتار کرٕنۍ چھِ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ لہذا جارحیتٕکۍ شِکار بچن ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ پزِ عالمی ادارن تہٕ انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن معصوم بچن بھارتی قٲبض فوج کٮ۪ن پُرتشدد کاروٲیین ہُنٛد شِکار بننہٕ نِش بچاونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔